أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها المزمل قم الليل إلا قليلا نصفه أو انقص منه قليلا أو زد عليه ورتل القرآن ترتيلا إنا سنلقي عليك قولا ثقيلا إن ناشئة الليل هي أشد وطئا وأقوم قيلا إن لك في النهار سبحا طويلا واذكر اسم ربك وتبتل إليه تبتيلا رب المشرق والمغرب لا إله إلا هو فاتخذه وكيلا واصبر على ما يقولون واحجرهم حجرا جميلا وذرني والمكذبين أولي النعمة ومهلهم قليلا إن لدينا أنكالا وجحيما وطعاما ذا غصة وعذابا أليما يوم ترجف الأرض والجبال وكانت الجبال كثيبا مهيلا إنا أرسلنا إليكم رسولا شاهدا عليكم كما أرسلنا إلى فرعون رسولا فعصى فرعون الرسول فأخذناه أخذا وبيلا فكيف تتقون إن كفرتم يوما يجعل الولدان شيبا السماء منفطر به كان وعده مفعولا إن هذه تذكرة فمن شاء اتخذ إلى ربي سبيلا إن ربك يعلم أنك تقوم أدنى من ثلثي الليل ونصفه وثلثه وطائفة من الذين معك والله يقدر الليل والنهار ألم أن لن تحصوه فتاب عليكم فاقرؤوا ما تيسر من القرآن ألم أن سيكون منكم مرضى وآخرون يضربون في الأرض يبتغون من فضل الله وآخرون يقاتلون في سبيل الله فاقرؤوا ما تيسر منه وأقيموا الصلاة وآتوا الزكاة واقرضوا الله قرضا حسنا وما تقدموا لأنفسكم من خير تجدوه عند الله هو خيرا وأعظم أجرا واستغفروا الله إن الله غفور رحيم.
الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. شروس اندر تمام قسمك حمد و ثنا رب ذل جلال اسكن درود و سلام اسكن محمد رسول الله صلى الله عليه وسلم هن بيت يمويت امت استام يدين اسلام غا شروع حمد و ثنا تو درود و سلام پت رمضان کس آخری اشرس اندر یہ شب قدر یزن عظیم رات یت ہفتس یا یمن دہن دہن مزن کم فوائد تہد خلاص پیش خدمت ربس کن کرو دعا کہ اللہ تعالیٰ واتنائن یمو فوائد و ذریعہ پور امتس فائدہ اور بی دین اللہ تعالیٰ تمن تہ جزائے خیر یم زن یہ تیار کرنس مز یا یہ لوکن تام واتنانس مزن محنت کران چھ یل اس محترم مظفر صاحب فوائدن ہز کت کرو تمن فوائدن مزن چھ گڈنیک فائدہ کہ اللہ تعالی ہن چھ دنیا کن تمام مخلوقاتن مز بعض مخلوقاتن بعضن پٹن فوقیت دز مز بالکل صحیح اللہ تعالی ہن چھ بعض دوہ بنائی مت بابرکت بعض رت بنائی مت واریہ زیادہ عظمت ول اگر اس مثال دمو کہ اللہ تعالیٰ ہن چھ ذی الحج گڈنک دہ دہ واریہ فضیلت ول بیان کرمت اتھے پاٹھ وچو اس کہ ہفتس مزن چھ جمعہ دہ واریہ زیادہ اہمیت حامل اتھے پاٹھ چھ رتن اندر رمضان کس رتس الگ مقام راتن مزن چھ رمضان چھ آخری عشر چھ رات واریہ زیادہ فضیلت واج تمن رتن مزن چھ شب قدر واریہ زیادہ فضیلت واج یس شب قدر ساس وادو رتو کھتن بہتر تہ افضل فرمو حضرت اللہ جل شانہ گویا ام سن چھ اس فکری تران کہ کینسن مخلوقاتن کینسن چیزن چھ کینسن چیزن پٹن فوقیت حاصل آسان فوائدن ہز کت یتھے انسان کران چھ یمہ عشر اخیرک دویم فائدہ چھ کہ رسول اللہ صلی اللہ علیہ وسلم تہد عادت مبارک اس تم اس یت عشرس مز یعنی یمن دہن دہن مز سٹھا زیادہ محنت کران لیلۃ القدر تش اور لیلۃ القدر چھ فضیلت تش یتھے عشرس مز یہ حاصل کرنے خاطر اس پیغمبر کریم علیہ الصلوۃ والسلام سٹھا زیادہ محنت کران اوے چھ ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ تعالی عنہ فرماو کان رسول اللہ صلی اللہ علیہ وسلم یجتہد فی العشر الاواخر ما لا یجتہد فی غیره صحیح مسلم اندر حدیث مبارک حدیث نمبر 1557 کہ پیغمبر کریم علیہ الصلوۃ والسلام عادت مبارک اس جمعہ رمضان کس آخری عشرس مز تیتہ محنت کران یہ محنت تم باقی دہن مز کران اس کی حضرت عائشہ صدیقہ رضی اللہ تعالی عنہ چ راوی حدیث تم فرماون کان نبی صلی اللہ علیہ وسلم اذا دخل العشر شد مئدره واحیا لیلہ وایقظ اهله صحیح بخاری حدیث نمبر 2024 کہ پیغمبر کریم علیہ الصلوۃ والسلام ان عادت مبارک اس یل چ رمضان آخری عشر یوانو تم اس پنن تہبند مضبوط کران یعنی پنن پشت مبارک اس تہ مکمل کسان اور یم اس یمن رچن مزن پان تہ آسن بیدار اور پنس اہل و عیالس تہ اس بیدار کرنچ کوشش کران گویا یت یمن یت یم رت کن پتمن دہن دہن مزن پز اس سارنی مسلمانن یہ موقع غنیمت سمجھت
یمن دوہن یمن رٲژن واریاہ زیادٕ فٲیدٕ حٲصل کرنٕچ کوٗشش کرٕنۍ. محترم مظفر صٲب، ییٚمہِ عشرٕ کٮ۪ن فوایدن ہٕنٛز ییٚلہِ أسۍ کتھ کرو، تیٚلہِ چھُ تِمن منٛز ترٛیِم فٲیدٕ کہِ رمضان کِس ٲخری عشرس اندر چھُ وٕچھنہٕ آمُت کہِ یِم زن نیک لوٗکھ چھِ یِمے چھِ سبقت نِوان. عبادت کرن وٲلۍ چھِ محنت کران، اطاعت کرن وٲلۍ چھِ پننہِ طاعتن ہٕنٛدِ ذٔریعہٕ اللہ تعالیٰ سُنٛد قرب حٲصل کران، اور مسلمان چھُ رمضان کِس اختتامس پٮ۪ٹھ نیک اعمال کرنُک شوق و جذبہٕ تھاوان. تِکیازِ رسول اللہ صلی اللہ علیہ وسلم فرمُکھ انما الاعمال بخواتیمها، کہِ تمام اعمالن ہُنٛد اعتبار چھُ خاتمسٕے پٮ۪ٹھ موقوف. صحیح بخاری اندر چھُ حدیث مبارک موجود. مسلمان چھِ رمضان کِس ٲخری عشرس منٛز دۄہ رات نماز ادا کران، تلاوت قرآن کثرت سان کران، ذکر و اذکارن منٛز مشغول آسان، دعاون ہُنٛد اہتمام کران. اوے چھُ ابو عثمان النہدی رحمہ اللہ تعالیٰ یہِ کران بیان، دپان کانوا یعظمون ثلاث عشرات، یِم زن اسلاف گُزریمٕتۍ چھِ یِم ٲسۍ ترٛٮ۪ن عشراتن واریاہ زیادٕ تعظیٖم کران، ترٛٮ۪ن عشراتن ٲسۍ یِم واریاہ زیادٕ تعظیٖم کران، عزت کران. تِمن ترٛٮ۪ن عشراتن منٛز چھُ گۄڈنیُک عشر، سُہ گوٚو العشر الاخیر من رمضان، رمضانُک ٲخری عشر یُس چھُ، اتھ منٛز ٲسۍ سٲنۍ اسلاف واریاہ زیادٕ امِچ تعظیٖم تہٕ امِچ عزت تھاوان مدِ نظر. والعشر الاول من ذی الحجہ، ذی الحجہ کہِ گۄڈنِکۍ دہ دۄہ تہِ ٲسۍ واریاہ زیادٕ عظمت وٲلۍ، اور والعشر الاول من محرم، اور محرم الحرام کہِ گۄڈنیُک عشر یُس چھُ، یہِ تہِ چھُ واریاہ زیادٕ فضیٖلت وول. اوے چھِ سٲنۍ اسلاف ٲسۍمٕتۍ یِمن ترٛٮ۪ن عشراتن واریاہ زیادٕ عظمت تھاوان مدِ نظر، واریاہ زیادٕ تعظیٖم کران. یِم یہِ چھُ موجوٗد لطایف المعارف ابن رجب سٕنٛز کِتاب صفحہ نمبر 35 پٮ۪ٹھ. محترم مظفر صٲب، ییٚلہِ أسۍ رمضان کٮ۪ن ٲخری عشرٕ کٮ۪ن فوایدن ہٕنٛز کتھ کرو، تیٚلہِ چھُ تِمن فوایدن منٛز ژوٗرِم فٲیدٕ کہِ رمضان کِس ٲخری عشرس منٛز پزِ أکِس انسانس دۄہ رات عمل کرٕنۍ، تِکیازِ اتھ منٛز چھُ عمل کرٕنۍ واریاہ زیادٕ افضل، تِکیازِ یِمنٕے رٲژن منٛز چھُ اکھ رات، سُہ گوٚو شبِ قدر یتھ أسۍ ونان چھِ. یۄس شبِ قدر سُہ سُہ وادو رٮ۪تو کھۄتہٕ بہتر تہٕ افضل چھُ. رمضان کِس ٲخری عشرس منٛز پوٗنٛژِم فٲیدٕ ییٚلہِ أسۍ پرٛژھو، رمضان کِس ٲخری عشرس منٛز چھُ اعتکاف کرُن سُنت مُعقدہ. رسول اللہ صلی اللہ علیہ وسلم تہِ ٲسۍ اعتکاف کران، تِہنٛز گرٕ واجنہِ تہِ آسہٕ اعتکاف کران، صحابے کرام تہِ ٲسۍ اعتکاف کران، اور صحابیات تہِ آسہٕ اعتکاف کران. چوٗنٛکہِ اعتکاف چھُ مشروٗط مساجِدن سۭتۍ، ییٚلہِ أکِس انسانس اعتکاف اِرادٕ آسہِ، یہِ گژھِ تمہِ ساتن اعتکاف کرُن مسجِد منٛز. اگر کٲنٛسہِ سانہِ ماجہِ کورِ اِرادٕ آسہِ، سُہ تہِ گژھِ اعتکاف تھاوُن مسجِدِ منٛز، تمیُک اہتمام. اور گرن منٛز اعتکاف چھا یِوان نہ چھا یِوان، اتھ منٛز چھُ علمان اختلاف، مگر ییٚلہِ أسۍ قرآنِ مجیٖدٕچ آیت چھِ پران وَ انتم عاکفون فی المساجد، امہِ سۭتۍ چھُ فِکری تران کہِ اعتکاف چھِ ٲسۍمٕتۍ سٲنۍ اسلاف پیغمبر کریم علیہ الصلوۃ والسلام مساجدنٕے منٛز انجام دِوان. اور اگر کانٛہہ تہِ اثر اسہِ میلہِ ہے کہِ کٲنٛسہِ صحابیَن چھُ گرن منٛز اعتکاف کوٚرمُت، تیٚلہِ دَپہو کہِ اتھ منٛز چھُ گُنجٲیِش، اوے چھُ بہتر تہٕ افضل کہِ مُسلمان آسن مساجِدنٕے منٛز اعتکاف کران. اتھ سِلسِلس اندر چھُ اعتکاف کرنہٕ سۭتۍ مُسلمان اتھ منٛز عبادت کٔرِتھ اللہ تعالیٰ سُنٛد تقرُب حٲصِل کران، تِکیازِ اعتکاف کرن وول چھُ دُنیا نِش مُنقطع گژھان، دُنیہِکہِ مشغوٗلیت نِش مُنقطع گژھان، بٔلکہِ یہِ چھُ صرف اعتکافس منٛز نٮ۪ماز، تِلاوتِ قرآن، ذِکر و اذکار، یِمن منٛز مشغوٗل روزان. حرام کامیو نِش، فضوٗل کَتھو نِش چھُ یہِ اجتناب آسان کران. یہِ چھُ اعتکافٕچ فضیٖلت. اعتکاف کرنہٕ سۭتۍ چھُ اکھ انسان محاسبت نفس حٲصِل کران، أمۍ سٕنٛدِس نفسس چھُ احتِساب گژھان، وقتٕچ اہمیت چھِ پتہ لگان، روزن ہُنٛد اہتمام چھُ لگان پتہ، اخلاصٕچ تربیت تہِ چھِ گژھان. مُسلمان چھُ اعتکافس منٛز زٲہِد تہِ بنان، نیک تہِ بنان، رُت تہِ بنان، صالح تہِ بنان. یِم سٲری چیٖز چھِ أکِس انسانس تیٚلہِ حٲصِل گژھان ییٚلہِ اکھ انسان سُہ عمل انجام دِوان چھُ یۄس عمل کران اوس محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ أسۍ عربی پٲٹھۍ تہِ، یتھ أسۍ اردوٗ پٲٹھۍ تہِ، یتھ أسۍ کٲشِر پٲٹھۍ تہِ چھِ ونان، یہِ ہسا گوٚو اعتکاف. رمضان کٮ۪ن ٲخری عشرٕ کٮ۪ن فوایدن ہٕنٛز ییٚلہِ أسۍ کتھ کرو، محترم مظفر صٲب، تیٚلہِ چھُ شیٚیِم فٲیدٕ، قرآنِ مجیٖد چھِ اللہ تعالیٰ سٕنٛز کِتاب، امہِ کِتابہِ ہِنٛدِ ذٔریعہٕ چھِ اللہ تعالیٰ درجات بُلنٛد کران،
اللہ تعالیٰ چھو حسناتن مزن زیادتی کران اور یس یہ قرآن چھو یہ چھو یت مبارک عشرس مزن مسلمانس کثرت سان تلاوت کر تکیز رمضان چھو اختتامس کری رمضان ون تھرڈ یت اس ونان چھو ایک تہائی سو مکلیو ون چھو ایسے دہ دو موجود یمن دہ دوہن زانو اس غنیمت یمن دہن دوہن کرو اس محنت یمن دہن دوہن کرو اس کوشش تاکہ مسلمانن دی کامیابی رب کائنات تاکہ مسلمان سبدن قیامت کی دو سرخ رو رب کرن ونن والس تہ رب کرن بوزن والن تہ آخرت کن تمن کٹھن لمحاتن مزن سرخ روی عطا آمین آمین یل اس رمضان کن فوائدن ہز کت کرو تیل چھ آخری عشرک ستم فائدہ کہ نبی اکرم صلی اللہ علیہ وسلم فرمو من قرأ القرآن فی اقل من ثلاث لم یفقہ سنن نبی داؤد حدیث مبارک کہ نبی اکرم فرمو صلی اللہ علیہ وسلم یم شخصن تہ تر دہ کام برونٹھی قرآن مجید پر مکمل سہ قرآن سمجھانی عموماً اس محترم مظفر صاحب وچمت کہ سری مسلمان چھ کوشش کران کہ اس مکلاو یہ قرآن مجید پڑھت مگر پیغمبر کریم فرمو صلی اللہ علیہ وسلم یم تہ تر دہ برونٹھ مکلو یہ قرآن مکمل پڑھت سہ قرآن مجید سمجھانی لم یفقہ مگر یہ ونو یہ تمس شخصس پہ محمول یہ حدیث یمس عادت یہ اگر اس یم ماہ رمضان کت کران یا یمن اوقاتن ہز کت کران یا یمن اشراتن ہز کت کران تیل یم اوقات واریہ زیادہ فضیلت وی مسلمانس پہ یت عشرس مزن زیادہ تلاوت کر اتھے پہ وچو اس کی جائے واریہ زیادہ فضیلت واجن یت مزن مکہ المکرمہ مستحب تمس شخص سند خاطر زمان تہ تو بے مکان تہ غنیمت سمجھت قرآن مجید کثرت سان تلاوت کرن یہ قول امام احمد بن حنبل رحمہ اللہ تعالی امام اسحاق رحمہ اللہ تعالی یا باقین اسلافن ہند قول یہ ابن رجب لیکھان لطائف المعارف اٹھم فائدہ چھو دعا کرن چھو عبادت یم تہ بوزن والے آسن یم تہ ات کن دھیان دن والے آسن دعا ہند کرو اہتمام دعا چھو عبادت یہ مومن سن ہتھیار یہ اللہ تعالیٰ سن نزدیک محبوب ترین عمل تکیاز اللہ تعالیٰ چھ فرماون وقال ربکم ادعونی استجب لکم یا رسول اللہ صلی اللہ علیہ وسلم پنن امتین ونیو کہ منگیو رب کائنات دعا رب چھو تہ دعا قبول کرن وول رمضان کس آخری عشرس مزن پز روزدار یت پہ عمل کرن کہ تم آسن خوشو خضو سان استقبال قبلو خیال تھیت ظاہر تہ پاک باطن تہ پاک تھیت فضیلت والی اوقات تہد خیال تھیت جامع دعا ہند اہتمام کرن یہ یت عشرس فضیلت یہ عشرک عظیم فائدہ گویا یل تہ مسلمان اللہ تعالیٰ دعا کرے خوشو خضو چھس ملحوظ نظر تھاون یل تہ مسلمان اللہ تعالیٰ دعا کرے مسلمان گژھ قبل رو آسن مسلمانس گژھ ظاہر تہ پاک آسن باطن تہ پاک آسن مسلمان گژھن مخصوص اوقات ژھانڈن یمن اوقاتن مزن دعا چھ قبول کرن رب کائنات تمن اوقاتن مزن پز اکس انسانس یمن دعا ہند اہتمام کرن تاکہ اللہ تعالیٰ کر یمن تمام مسلمانن کامیاب نیم فائدہ چھ یم عشرک یس زن آخری عشر چھ ماہ مبارکس اندر سہ گو کہ مسلمانس پز یت آخری عشرس مز دہ رات اللہ تعالیٰ سنز فرما برداری کرن بی پز ربس مغفرتک سوال کرن بی پز جہنم کے نار نش نجاتک سوال کرن عموماً اس محترم مظفر صاحب بوزمت اگر اس فوائد ہز کت کرو تیل دہم فائدہ سہ گو الجزاء من جنس العمل کشر پہ اگر بہ سمجھا امی مانا گو یت انسان وائے تیتھے انسان لونا بالکل صحیح الجزاء من جنس العمل مانے گو جو جیسا بوئے گا ویسا ہی کاٹے گا اگر کان شخص کنس گردن آزاد کرے اگر کان شخص کنس مظلومس آزاد کرے اللہ تعالیٰ کر تم سن گردن جہنم کے نار نش آزاد اوے اس سان بازن اسلافن ہند یہ طریقہ تم اس رمضان کس آخری عشرس مزن پن خوبصورت لونڈی آزاد کران یہ امید مد نظر تھیت کہ اللہ تعالیٰ کر یہز گردن تہ جہنم نش آزاد لطائف المعارف مز لکھان ابن رجب رحمہ اللہ تعالیٰ کہم فائدہ چھو یت عشرس یس حرم مکی مزن آس یس خانہ کعبس مزن آس اگر ام سند خطر طواف کرن آسان اس امس پزہ طواف کرن تکیاز رمضانس مزن چھ لیکھان کہ طواف کرن چھ اتکو رقبہ کس برابر یعنی اخ گردن آزاد کرنے کس برابر مسلمان گژھ زیادہ کوشش کرن کہ یت عشرس مز کرو زیادہ پہم طواف مسلمانن پزہ یت آخری عشرس مز ناری جہنم کے نار نش نجاتک سوال کرن رب کائناتس تکیاز حدیثس اندر چھ آمت
ان للہ اتقا فی کل یوم و لیلہ، یل تہ رمضان یوان چھ فی کن دہ تہ فی کن رس مزن چھ جہنم کے نار نش گردن کرن آزاد حضرت اللہ جل شانہ جل ذکرہ. مسلمانس پہ یت یمن دہن دہن مز زیادہ پہم ربس کرن دعا، پروردگار اس تہ کرز جہنم نش آزاد، ربا اس تہ کرز جہنم نش آزاد، پروردگار سان طرف تہ کرز جہنم اس نش واریا دور. اگر مسلمان یم دعا کرے ضرور کر یہ دعا چھ قبول حضرت اللہ جل شانہ جل ذکرہ. یل فوائد ہز کت کرو محترم مظفر صاحب تیل تروہم فائدہ، مسلمان پہ کثرت سان استغفار کر، یل اس رمضانس اختتام کرو، یل اس رمضانس الوداع کرو، سانی زی پٹھن گچھ آسن استغفار، تکیاز روزدار سن دعا چھ قبول کرن رب کائنات. اوے چھ عمر بن عبدالعزیز رحمہ اللہ تعالی تم لوکن حکم کران رمضان کس اختتامس پہ یم کت ہز کہ تھی استو زیادہ استغفار کران، بی کیا بی ازیو صدقہ فطر ادا کران، تکیاز صدقہ فطر ادا کرنے سے سانین روزن ہز لگو، سانین روزن مزن یم غلطی، سانین روزن مزن اس رفس چ کامی آسان یمن چ پاک کرن رب کائنات. اوے پز اکس انسان اس رمضان الوداع کرن کثرت استغفار سے رب دین عمل کرن توفیق. ژۄدہم فائدہ چھ یل اس کت کرو سو گو کہ فائدہ مند استغفار چھ سوئی، فائدہ مند معافی چھ سوئی یت مزن اخ انسان گنہو نش توبہ کرے بے اس پنن غلطین پٹن شرمندگی ہند اظہار کرن رب سن دربار. اگر مسلمانن ات پٹن استغفار کور ایم سن استغفار کرن دی ایم سٹھا زیادہ فائدہ. رمضان کس اخری عشرس مز پندہم فائدہ، رمضان کس اخری عشرس مزن پز اکس انسانس پنن ظہرس تہ اصلاح کرنچ کوشش کر اور پنس باطنس تہ اصلاح کرنچ کوشش کر. اگر مسلمانس ظاہر تہ اصلاح گو، اگر باطنس تہ اصلاح گو، یہ مسلمان چھ تیل کامیاب گزرومت حضرت اللہ جل شانہ جل ذکرہ. یل اس رمضان کن اخری عشر کن فوائدن ہز کت کرو تیل چھ شرحم فائدہ محترم مظفر صاحب، چونکہ اس کر گوڈنیتھ عرض شب قدر چھ بابرکت رات، تمام راتن مزن چھ افضل رات، یہ رات چھ ساس وادو ریتو کھتن بہتر تہ افضل. یم شب قدر لگ، یم لیلۃ القدر لگ، یس ام کس خیرس امیدوار گو تم لوب سٹھا زیادہ خیر، اور یس ام کی خیر نش محروم گو سو چھ سٹھا زیادہ بد نصیب. اگر اس محروم کے لفظ استعمال کرو تیل چھ تم شخص سن خطر مناسب یس شخص لیلۃ القدر نش محروم گو. یل اس وچھان چھ رب چھ فرماون انا انزلناه فی لیلۃ القدر وما ادراک ما لیلۃ القدر لیلۃ القدر خیر من الف شهر تنزل الملائکۃ والروح. ات مزن چھ فرشتہ تہ وسان، روح الامین جبریل تہ وسان علیہ الصلوۃ والسلام. تنزل الملائکۃ والروح یم ساتن یتہ بابرکت رات اس یت مزن فرشتہ تہ چھ وسان، کیا پزا مسلمانس یہ رات پنہ پان نش دور تھاون، بلکہ اکس مسلمانس پہ ات رات مزن قیام کرن یت پڑن قیامس متعلق فرمو نبی صلی اللہ علیہ وسلم فرمخ من قام لیلۃ القدر ایمانا و احتسابا. یم رمضان کس یت رس مزن قیام کر لیلۃ القدر مزن قیام کر ایمانداری سان احتساب سان غفر له ما تقدم من ذنبه، اللہ تعالی چھ تم سن گناہ تہ درگزر کران، اللہ تعالی چھ تم سن پتم سری گناہ معاف کران. صدہی فائدہ چھ محترم مظفر صاحب شیخ الاسلام علامہ ابن تیمیہ رحمہ اللہ تعالی نا پرسن لیلۃ القدر متعلق، یعنی شب قدر متعلق، بے لیلۃ الاسراء متعلق، یعنی یت رس مزن معراج کر رسول اللہ صلی اللہ علیہ وسلم، سوال کرن ول کر سوال یمن دون راتن مزن کس رات چ افضل. شیخ الاسلام علامہ ابن تیمیہ چھ جواب دیوان رحمہ اللہ، فرمان لیلۃ الاسراء یس چھ معراج رات، یہ چھ پیغمبر کریم سندس حقس مزن سٹھا زیادہ افضل، مگر یس زن لیلۃ القدر چھ یہ چھ پیغمبر کریم سندی امت کی خاطر سٹھا زیادہ افضل. اگر کنس مسلمان سے فتوہ وچھنا سکول مجموع الفتاوہ جلد نمبر 25 صف نمبر 266 گویا مسلمان کوتاہ پز ون کوشش کرن کہ یہ رات کرو اس پنس پانس مزن ام خیر کرو پنس پانس مزن اننچ کوشش، تاکہ مسلمان دی کامیابی رب کائنات.